اسہِ کٲشِر زبٲنۍ سۭتۍ کھلواڑ کوٚرمُت سُہ آز چھِ یِہوے زبان اَسہِ واپَس کران کھلواڑ وۄنۍ اگر کٲشِر زبان زِندٕ چھو یہِ چھو بَس یِموٕے کرٛٮ۪کو تہٕ کھالو سۭتۍ تہٕ اَمی اَنمان چھُس بہٕ فیاض صٲبَس گُزٲرِش کران کہِ بُلبُلو سَوَنتَم نو بہارُک پوش کَتیو چھُے نَوِ وارِ وَنتَم اِنتِظارُک جوش کَتیو چھُے لُکَن چھِ پیاران یِمن چھُ واریاہ اِنتِظار یام پھۄلان چَمنَنٕے منٛز شُکس رَٹان جاے چھُ رِش صٲبُن پروگرام آز چھُ رِش صٲبٕنۍ تِمے گُر رَٹان جاے چَمنَن منٛز گُر چھاوُن تٔمِس ساتُکُے سُہ بوش کَتیو چھُے چھُ یِموٕے سانیو کُلو پَرو سانہِ ییٚمہِ کٔشیٖر ہُنٛد سانہِ ییٚمہِ کَشمیٖر کَلچَرُک کَشمیٖر زَبٲنۍ ہُنٛد بار روٚٹمُت چھُے بار ہیوٚتمُت طوطوٕے طوطہٕ روٚت تہٕ کُستوٗر چھُے بار ہیوٚتمُت طوطہٕ وۄنۍ تہٕ کوترو تہٕ کُستوٗرو سُے بار ہیوٚتمُت کَر ژےٚ بردوش کٔرِو شیٚیہِ تہٕ فیاض صٲب تہٕ وقتہٕ وقتَس منٛز کیٛازِ ییٚتہِ چھِ کَلاکار واریاہ سارنٕے دِمو پَنُن پَنُن ٹایم تہٕ یِم پَرَن تۄہہِ برونٛہہ کَنہِ چھکہٕ تہٕ روح کَلامہِ محد پَتہِ پُشواری رحمت اللہ ہیلو لال سید آرگامٮ۪ن پَرَن یِم چھکر تہٕ روح اوکسٹرا وقتَس اَندَر کیٛازِ اَمہِ پَتہٕ چھُ باقٕیَن ہُنٛد تہٕ یوٚتُک ٹایم ضروٗری دیُن تہٕ پَنٕنِس مخصوٗص اَندازَس منٛز تاکہِ یہِ آواز چھِ ویا یوٗٹیوٗب چَنلو